آیتن سۭتۍ، تو حل کیسے نکلے گا؟ اب یہ بات ہے، توجہ تھٲیِو مےٚ کُنتھ۔ امے موٗجوٗب کوٚر اتٮ۪ن مفسرو، محدثو، علماہو علمس زٕ قٕسم۔ کٔژ قٕسم؟ تُہۍ چھِوا سٲری ییٚتہِ؟ کٔژ قٕسم کٔرِکھ؟ ؤنِو تُہۍ تہِ بڑِ بڑِ، کٔژ قٕسم؟ زٕ قٕسم۔ زٕ قٕسم۔ دوٚپُکھ، یِمن 14 آیاتن منٛز اللہ تعالیٰ چھُ انکار کران تہٕ پیغمبرن ہٕنٛدۍ زبٲنۍ انکار کرناوان، اتھ چھِ ونان علمِ ذاتی۔ کیٛاہ؟ علمِ ذاتی۔ علمِ۔ وۄنۍ ییٚلہِ اَسہِ گوٚو نا علمِ ذاتی، یہِ چھُ اللہ تعالیٰ سُنٛد اکھ صفت خاصہ۔ گوٚو 14 آیتن پٮ۪ٹھ گوٚو تیٚلہِ یہِ اصوٗل اپنٲیِتھ عمل۔ یِمن 17 آیتن منٛز رۄب چھُ دپان، مےٚ ہسا دیُت، یا پیغمبرن اتھِ کرناوان اعلان، اسہِ آو دِنہٕ، اتھ چھِ ونان علمِ غیبِ عطایی۔ کیٛاہ چھِس ونان؟ علمِ غیبِ۔ علمِ غیبِ عطایی۔ منه ولو أدنى ذرة لأحد من العالمين فقد كفر وأشرك وباء وهلك۔ ییٚمۍ 17 آیتو منٛز علمِ غیبِ عطایی، علمِ غیبِ عطایی، علمِ غیبِ ذاتی، أتھۍ وضاحت کٔرِتھ امام احمد رضا خان رحمت اللہ علیہ فرماوان، ییٚمۍ انسانن علمِ غیبِ ذاتی کٲنٛسہِ انسان سٕنٛدِ خٲطرٕ، پیغمبر سٕنٛدِ خٲطرٕ اکھ پیوٗنٛت ثٲبت دیُت کٔرِتھ، أمۍ کوٚر کفر، أمۍ کوٚر شرک، أمۍ کوٚر پنُن پان ہلاک۔ استغفر۔ علمِ غیبِ ذاتی، علمِ غیبِ ذاتی۔ یاد تھٲیزیو، اصوٗل بوٗززیو۔ ییٚمۍ علمِ غیبِ ذاتی کٲنٛسہِ پیغمبرس یا انسانس یا ولیس یا صحابیس ثٲبت دیُت کٔرِتھ، میں ذات کی بات کر رہا ہوں، أمۍ کوٚر کفر تہِ، أمۍ کوٚر شرک تہِ، أمۍ کوٚر پنُن پان ہلاک۔ اور پتہٕ گوٚو، والثانی مختص بعباده عز جل جلاله لا امکان له فيه، ومن اثبت شيئا منه الله تعالى فقد كفر واتى بما هو ادنى واشنع من الشرك الاكبر۔ ییٚمۍ علمِ غیبِ عطایی منٛز اکھ پیوٗنٛت خدایس دیُت ثٲبت کٔرِتھ، تٔمۍ کیٛاہ کوٚر؟ تٔمۍ کوٚر کفر، تٔمۍ کوٚر شرکِ اکبر۔ عطا خدا کے لیے نہیں، عطا بندوں کے لیے ہے۔ ذات خدا کے لیے ہے، بندوں کے لیے نہیں۔ گوٚو، یِم چھِ زٕ قٕسم، اکھ چھُ علمِ غیبِ ذاتی۔ علمِ غیبِ ذاتی۔ علمِ غیبِ ذاتی، بیٛاکھ چھُ علمِ غیبِ عطایی۔ اگر تُہۍ مےٚ سۭتۍ روٗزِو، کتھ تریو فکرِ، مسلہٕ گژھیو حل۔ 14 آیتن منٛز ڈائریکٹ یا انڈائریکٹ علمِ غیبِ ذاتی۔ کیٛاہ؟ ؤنِو، ؤنِو، تُہۍ تہِ کٔرِو کتھ، امہِ سۭتۍ روٗزِو تُہۍ مے سۭتۍ۔ علمِ غیبِ ذاتی۔ ذاتی۔ 17 آیتن منٛز اللہ تعالیٰ ونان، مےٚ دیُت، یا پیغمبرن ہٕنٛدۍ زبٲنۍ کرناوان انکار، یہِ اقرار اسہِ آو دِنہٕ، یہِ گوٚو علمِ غیبِ عطایی۔ ییٚلہِ أسۍ یہِ اصوٗل اپناوو، یہِ اصوٗل اپنٲیِتھ چھُ الحمدللہ 31 آیے کریٖمن پٮ۪ٹھ عمل گژھان۔ کٔژن؟ 31۔ بڑِ بڑِ ؤنِو، بڑِ بڑِ ؤنِو۔ 31 آیے۔ 31 آیے کریٖمن پٮ۪ٹھ چھُ عمل گژھان۔ ہم علمِ غیبِ ذاتی کو بھی تسلیم کرتے ہیں، وہ خدا کے لیے خاص ہے، اور ہم علمِ غیبِ عطائی کو بھی تسلیم کرتے ہیں، وہ پیغمبروں کے لیے خاص ہے۔ تۄہہِ چھا کتھ فکرِ تران؟ وۄنۍ روٗد سوال، یِم زن اسہِ مخالفین چھِ کینٛہہ، تِمو تہِ چھُ علمِ غیبِ عطایُک اقرار کوٚرمُت پننٮ۪ن پننٮ۪ن کِتابن اندر۔ کھول سا۔ کیٛاہ کوٚرمُت؟ اقرار حض کوٚرمُت۔ پننٮ۪ن کِتابن اندر۔ اب دیکھیے، بہٕ ہاو تۄہہِ نۄقطہٕ کینٛہہ، امہِ سۭتۍ نیرِ تۄہہِ پھُٹ۔ مےٚ چھُنہٕ غرض ییٚتہِ آسہِ مکتبہ فکر دیوبندُک کانٛہہ شخص بِہِتھ، پتہٕ مانہِ نا سُہ ربٲنی صٲبٕنۍ کتھ یا نہ مانہِ نا، مےٚ چھَنہٕ سۄ چیٚٹۍ۔ مانیا نہ مانیا، وہ اپنا اپنا سودا ہے۔ مےٚ چھُ ونُن ییٚمِس بُزرگس، نوجوانس، اعتقٲدِس فکرِ تارُن کہِ یۄس کتھ ژٕ مانان چھُکھ، اتھ چھِ غٲر تہِ کران اقرار۔ شاباش، مے سۭتۍ روٗزِو، اتھ چھِ غٲر تہِ کران اقرار۔ امہِ سۭتۍ کیٛاہ میلہِ اسہِ سبق؟ امہِ سۭتۍ میلہِ اسہِ سبق کہِ سٲنِس پٔزِس گژھِ یِہنٛدِ لیکھنہٕ سۭتۍ تٲیٖد۔ بے شک۔ بس، باقٕے نہٕ کِہیٖنۍ۔ وۄنۍ دَپکھ ژٕ سُہ شخص مانہِ، سُہ کَری ژےٚ یورٕ نیٖرِتھ بیٚیہِ ڈینٛجہِ تٔلۍ پن تہٕ پن تٔلۍ ڈینٛج۔ سُہ چھُنہٕ مانن وول۔ صحیح۔ وہ بندہ ماننے کے لیے تیار نہیں، سُہ کَری ژےٚ بیٚیہِ ڈینٛجہِ تٔلۍ پن تہٕ پن تٔلۍ، کیونکہ میں 20 سالہ ایکسپیرینس کی بنیاد پہ کہتا ہوں۔ وۄنۍ یُس یہِ مُخٲلِف لیکھان چھُ، أہنٛدِ لیکھنہٕ سۭتۍ گژھِ سٲنِس تتھ پٔزِس اعتقادس تٲیٖد کہِ أسۍ چھا ٲسمٕتۍ اتھ معاملس منٛز صحیح کِنہٕ غلط۔ تھٲیِو مےٚ کُن توجہ۔ مکتبہ فکر اہل حدیث، یہِ چھِ تِہنٛز اکھ مشہوٗر کِتاب، یتھ چھُ ناو عقیدہ اہل حدیث۔ یہِ چھِ لیٚچھمٕژ استاذ الحدیث ابو الانس محمد یحییٰ گوندلوی۔ یہِ چھِ مکتبہ الفہیم معونات بنجن یو پی پٮ۪ٹھ درٛامٕژ اور یہِ چھُ 2012 دسمبرُک ایڈیشن مےٚ نِش موجوٗد۔ یہِ چھُ ییٚمہِ کِس صفحہ نمبر 210 پٮ۪ٹھ لیکھان۔ بہٕ پَرٕ اردو، آپ لوگ اردو سمجھتے ہیں۔ میڈیا پہ بھی یہ بات آگے جائے گی، پھر وہ لوگ کتابیں کھولیں اور اپنے علماء کی عبارتوں کو غور سے پڑھیں۔ یہِ چھُ یتھ منٛز لیکھان، أمۍ چھُ گۄڈٕنیتھ پٮ۪ٹھ کنہِ یِم علمِ غٲب چہِ آیتہٕ کرِمژ کوٹ، پتہٕ چھُ یہِ لیکھان بۄنہٕ کنہِ، ان آیات سے واضح ہوا کہ اللہ تعالیٰ نے اپنے رسولوں میں سے جس کو چاہتا ہے اس سے غیب کی اطلاع کرتا ہے اور اس کے لیے غیب کو ظاہر کرتا ہے۔ سبحان اللہ۔ یہی تو ہم نے بھی کہا۔ اسہِ تہِ واژٕ پرٛاژٕ کٲشِر پٲٹھۍ کنن تل یی ونان ونان، تۄہہِ توٚروٕ نا سٲنۍ کتھ فکرِ؟ بیٚیہِ پَرٕ بہٕ۔ ان آیات سے واضح ہوا کہ اللہ تعالیٰ اپنے رسولوں میں سے جس کو چاہتا ہے اس سے غیب کی اطلاع کرتا ہے اور اس کے لیے غیب کو ظاہر کرتا ہے۔ یعنی اللہ تعالیٰ ییٚمِس یژھان چھُ پیغمبرو منٛز، تٔمِس چھُ علمِ غٲب عطا کران۔ کران، سبحان۔ تسا بڑِ بڑِ ؤنِو۔ سبحان اللہ۔ دل کھوٗلِتھ ؤنِو سبحان اللہ۔ سبحان اللہ۔ کیازِ؟ یِہنٛدِ لیکھنہٕ سۭتۍ گوٚو نا وۄنۍ سٲنِس پٔزِس تٲیٖد۔ اہن حظ۔ اَسہِ چھَنہٕ یہِ مجبوٗری یِم ماننا یا نہ ماننا، سۄ چیٚٹۍ چھَنہٕ اَسہِ۔ اَسہِ گژھِ یہِ پنُن اعتقاد روزُن، پننِس اعتقادس پٮ۪ٹھ سلامت، بس۔ بات یہی ہے۔ بہٕ چھُس نہٕ سرینگرٕ پٮ۪ٹھ آمُت، خۄدا نجات، یہِ ہسا یہِ چکہِ غوثیہ ونتراگس منٛز تۄہہِ فتنہٕ تراونہٕ خٲطرٕ کینٛہہ۔ نہیں، یہ سودا نقد ہے، لگے تو لگے، نہ لگے تہٕ یتھ آسن واریاہن جاین خریدار پیاران۔ آسنس نا؟ گٔے اکھ کتھ۔ دوٚیِم کتھ چھِ، امی مکتبٕچ چھِ دوٚیِم کتاب، یتھ چھُ ناو خطبہ رحمتاً للعالمین۔ یہِ چھِ لیٚچھمٕژ مولانا حکیم محمد صادق صاحب سیالکوٹی۔ یہِ گوٚو اہل حدیث مکتبُک اکھ مشہوٗر معروف عالم دین۔ یہِ چھُ لیکھان یتھ منٛز صفحہ نمبر 148 پٮ۪ٹھ۔ وٕچھ، بہٕ پرٕ یہِ کیٛاہ چھُ لیکھان۔ أمۍ چھُ پٮ۪ٹھ کنہِ بنوومُت باب۔ بابس چھُ ناو، اللہ جتنا چاہے علم غیب دیتا ہے۔ پتہٕ چھُ لیکھان اتھ یہِ بۄن کُن، یہ بات قرآن سے ثابت ہے کہ اللہ تعالیٰ جتنا چاہے علم غیب نبیوں کو عطا کرتا ہے۔ سبحان اللہ۔ اس عطائے علم غیب سے کسی کو انکار نہیں۔ تھوڑا آگے جا کے لکھتے ہیں، اللہ نے جتنا چاہا حضور سرور کائنات کو غیب کا علم بتایا۔ سبحان اللہ، سبحان اللہ۔ گوٚو اللہ تعالیٰ ہن چھُ پننِس محبوبس علمِ غٲب عطا کوٚرمُت۔ ہاں، بڑِ بڑِ ؤنِو تُہۍ تہِ، عطا کوٚرمُت۔ گوٚو امہِ لیکھنہٕ سۭتۍ چھُ سٲنِس پٔزِس، نہ حظ کتھ کٔرِو، تٲیٖد گژھان۔ کیٛاہ؟ امہِ لیکھنہٕ سۭتۍ چھُ سٲنِس پٔزِس تٲیٖد گژھان۔ یہِ گوٚو اکھ مکتب۔ دوٚیِم مکتب گوٚو تبلیغی جماعت۔ یہِ چھِ فضائل اعمال مےٚ اتھس کٮ۪تھ، ییٚمیُک چھُ جلد نمبر 2۔ یتھ منٛز چھُ الگ الگ یِم دِتمٕتۍ صفہٕ نمبر، یعنی یِم چھِ یتھ منٛز اوٚنمُت، مثلاً کتاب فضائل صدقات، اتھ چھِ أمۍ الگ صفہٕ نمبر دِتمٕتۍ۔ پتہٕ چھُ کتاب فضائل الحج، اتھ چھِ الگ صفہٕ نمبر دِتمٕتۍ۔ یتھ منٛز چھُ کتاب فضائل حج صفحہ نمبر 19 تہٕ 20 پٮ۪ٹھ۔ تُہۍ چھِو ییٚمہِ علاقٕکۍ اردو سمجھن وٲلۍ، بوٗزِو یہِ کیٛاہ چھُ یتھ منٛز لیکھان۔ یہِ چھُ لیکھان، ایک حدیث میں آیا ہے، حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما فرماتے ہیں کہ میں حضور اقدس صلی اللہ علیہ وآلہ وسلم کی خدمت میں منیٰ کی مسجد میں حاضر تھا۔ آپ لوگ یہ بات سمجھ پاتے ہیں کہ نہیں پاتے ہیں؟ ہاں۔ کہ دو شخص، ایک انصاری اور ایک ثقفی، حاضر خدمت ہوئے، یعنی دو اشخاص دو قبیلوں سے تعلق رکھتے تھے، وہ میرے آقا کی خدمت میں آئے اور سلام کے بعد عرض کیا، حضور، ہم کچھ دریافت کرنے آئے ہیں، ہم کچھ دریافت کرنے آئے۔ حضور نے فرمایا کہ تمہارا دل چاہے تو تم دریافت کر لو یا مجھ سے پوچھو، آپ کا دل چاہے تو مجھ سے پوچھو، اور اگر یہ نہیں ہے تو میں ہی بتاتا ہوں تمہارے دلوں میں کیا ہے۔ خود کو پڑھیے۔ اب یہ دل کی بات جان لینا، یہ غیب نہیں تو اور کیا ہے؟ ہے کہ نہیں ہے؟ وۄنۍ وَنہٕ بہٕ کٲشِر پٲٹھۍ، مضموٗن کیٛاہ چھُ، طویل مضموٗن۔ پتہٕ ییٚلہِ یِمو یہِ ووٚن، دوٚپ، نہ حظ، یہِ حظ گٔے سانہِ خٲطرٕ زیادَے بہتر کَتھ، اَسہِ گژھِ یقیٖن پۄختہٕ، ایٖمان پۄختہٕ، اگر تُہۍ ؤنِو۔ تو حضور صلی اللہ علیہ وآلہ وسلم لٔگۍ یِمن وننہِ، ون سا، ژٕ اوسُکھ نا آمُت یہِ سوال کرنہِ، ون سا، ژٕ اوسُکھ نا آمُت یہِ سوال کرنہِ۔ تُہۍ ٲسوٕ نا آمٕتۍ حجس متعلق یہِ پرٛژھنہِ، تُہۍ ٲسوٕ نا آمٕتۍ ییٚلہِ انسان گرِ چھُ نیران أمِس کۭژاہ فضیلت میلان، ییٚلہِ یہِ طواف کران أمِس کوتاہ ثواب میلان، ییٚلہِ یہِ منیٰ واتان أمِس کوتاہ ثواب میلان، ییٚلہِ یہِ فلٲنۍ جایہِ حجس منٛز واتان أمِس کوتاہ ثواب میلان۔ ییٚلہِ حضور صلی اللہ علیہ وآلہ وسلم یہِ سورُے خاکہٕ اورٕ کوٚر بیان، اب ان کا جواب سنیے، جو لوگ یہ سن رہے تھے، ان کا جواب سنیے۔ انہوں نے عرض کیا کہ اس پاک ذات کی قسم جس نے آپ کو نبی بنا کر بھیجا ہے، یہی سوالات ہمارے ذہن میں تھے۔ آقا، جو کچھ آپ نے فرمایا، ہم یہی سوالات لے کر بارگاہ میں آئے تھے۔ گویا حضور ذہنوں کی باتوں کو جانتے ہیں، دلوں کی باتوں کو جانتے ہیں۔ یہ آپ کے فضائل اعمال سے ثابت ہو رہا ہے۔ سبحان اللہ۔ بلند بلند آواز سے کہیے گا سبحان اللہ۔ یہ آپ کے فضائل اعمال سے، جلد نمبر 2 سے ثابت ہو رہا ہے الحمدللہ۔ حضور صلی اللہ علیہ وآلہ وسلم چھُ اللہ تعالیٰ ہن علم غٲب عطا۔ وۄنۍ چھُنہٕ اَسہِ یہِ مسئلہٕ اللہ وول بوے مانیا یا نہ مانیا، وہ ماننے کے لیے تیار نہیں ہے، مگر چانہِ کتابہِ سۭتۍ، چانہِ لکھایہِ سۭتۍ چھُ سٲنِس پٔزِس تٲیٖد گژھان۔ بڑِ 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 کٔرِو کتھ۔ ہاں، بات سمجھ میں آ رہی ہے؟ أہنٛدِ لیکھنہٕ سۭتۍ چھُ گژھان سٲنِس پٔزِس تٲیٖد، الحمدللہ۔ اسی مکتبہ فکر کا دوسرا عالم دین مولانا ذوالفقار احمد نقشبندی صٲب، یِہٕنٛز چھِ کِتاب تصوف تہٕ سلوک۔ یہِ چھُ لیکھان یتھ پٮ۪ٹھ، صفحہ نمبر 85 پٮ۪ٹھ۔ وٕچھ کیٛاہ چھُ لیکھان، میں اردو پڑھتا ہوں، آپ لوگ اردو سمجھتے ہیں۔ البتہ، یہ غیب کی وضاحت کرتے ہیں، پھر لکھتے ہیں، البتہ انباء الغیب، یعنی غیب کی خبریں، اللہ تعالیٰ جب چاہے، جس سے چاہیے، اپنے انبیاء اور اولیاء کو معلوم کروا دیتے ہیں۔ خدا علم غیب پیغمبروں کو بھی دیتا ہے اور علم غیب ولیوں کو بھی دیتا ہے۔ سبحان اللہ۔ یہ مولانا پیر ذوالفقار احمد نقشبندی صاحب کا فتویٰ ہے، تصوف اور سلوک کتاب کو پڑھیے گا، صفحہ نمبر 85 کٔرۍزیو ییٚمیُک مطالعہ۔ گوٚو الحمدللہ ییٚمہِ کتابہِ ہٕنٛدِ لکھایہِ سۭتۍ تہِ چھُ معلوم سپدان، یِم سٲنۍ بُزرگ، یِم سٲنۍ شوٚدۍ اعتقٲدۍ پتہٕ وتہٕ پٮ۪ٹھ چھِ آمٕتۍ مانان مانان، الحمدللہ تتھ پٔزِس چھُ تٲیٖد گژھان۔ ہاں، بڑِ بڑِ ؤنِو، تتھ پٔزِس چھُ تٲیٖد گژھان۔ اب تھوڑا اسی مکتبے پہ چلتے ہیں، لیکن لائن بدل ہے۔ ہوٚتھ ٲسۍ اوٚتام ونان تبلیغی جماعت، وۄنۍ گوٚو دارالعلوم دیوبند۔ یہِ چھِ مےٚ نِش کِتاب، یَتھ چھُ ناو امداد المشتاق الی اشرف الاخلاق۔ مولانا اشرف علی تھانوی صٲبٕنۍ تصنیف کٔرمٕژ اکھ مشہوٗر تہٕ معروٗف کِتاب۔ یتھ منٛز چھُ دۄن جاین یہِ نقل کران، صفحہ نمبر 76، صفحہ نمبر 76۔ فرمایا، لوگ کہتے ہیں کہ علم غیب انبیاء اور اولیاء کو نہیں ہوتا، یہ لوگوں کا سوال ہے۔ لیکن تھانوی صاحب یہاں لکھتے ہیں، میں کہتا ہوں کہ اہل حق جس طرف نظر کرتے ہیں، دریافت و ادراک غیبات کا ان کو ہوتا ہے۔ اصل میں یہ علم حق ہے۔ یعنی انبیاء اولیاء جس طرف بھی دیکھتے ہیں اور ادھر کا غیب ان کو معلوم ہوتا ہے، یہ اصل میں علم حق ہے، یعنی خدا کا عطا کردہ علم ہے، جس کی بنیاد پر انہیں غیب معلوم ہوتا ہے۔ گویا اس فتویٰ سے بھی معلوم ہوا کہ اللہ تعالیٰ نے اپنے انبیاء اور اولیاء کو غیب کا علم عطا کیا ہے۔ اسی کتاب کو آگے تھوڑا پڑھتے ہیں، تھوڑا آگے چلتے ہیں۔ صفحہ نمبر 116 پٮ۪ٹھ چھُ یہِ لیکھان۔ یہِ چھُ لیکھان یتھ منٛز، اس امر کا تذکرہ تھا کہ عارف جنتی و دوزخی کو اسی عالم میں جان لیتا ہے۔ جو عارف ہوتا ہے، مولانا اشرف علی تھانوی صاحب لکھتے ہیں، اس کو دنیا میں ہی یہ پتہ چلتا ہے کہ کون جنتی ہے اور کون جہنمی ہے۔ جنتی ہونا اور جہنمی ہونا، یہ دونوں باتیں غیب ہے، مگر تھانوی صاحب کے فتویٰ کے مطابق عارف لوگ دنیا میں ہی جانتے ہیں کہ جنتی کون ہے اور جہنمی کون ہے۔ اگر عارفوں کا یہ عالم ہے تو امام الانبیاء کے علم کا عالم کیا ہوگا؟ سبحان اللہ۔ اللہ۔ اور پھر انہوں نے ایک حکایت کو یہاں پر درج کیا ہے، میں وہ حکایت اب نہیں پڑھوں گا کیونکہ وقت کم بچ رہا ہے۔ صفحہ نمبر گژھِ 116 ییٚمیُک پرُن، تہٕ اتہِ چھُ ثٲبت گژھان اللہ تعالیٰ ہن چھُ عٲرفن تہِ علم غیب عطا کوٚرمُت۔ اب اسی مکتبے کی ایک اور کتاب، تحذیر الناس، بانی دارالعلوم دیوبند مولانا قاسم نانوتوی صٲب، یہِ چھُ یتھ کتابہِ اندر لیکھان، صفحہ نمبر 4 تہٕ 5۔ کتاب تھٲیزیو وۄنۍ۔ یہِ چھُ یتھ منٛز لیکھان، ادھر رسول اللہ صلی اللہ علیہ وسلم کا یہ ارشاد ہے کہ علمت علم الاولین والآخرین، یعنی نبی صٲبو فرمو، مےٚ آو علم اولین تہِ عطا کرنہٕ، علم آخرین تہِ عطا کرنہٕ۔ سبحان اللہ۔ اور پھر صفحہ نمبر 5 پر شرح لکھتے ہیں کہ علم اولین ایک چیز ہے اور علم آخرین ایک چیز ہے، ان دونوں علموں کو ایک ہی سینے میں جمع کیا اور وہ میرے محبوب کا سینہ مبارک ہے۔ سبحان اللہ۔ جہاں پر علم اول بھی ہو، علم آخر بھی ہو، وہاں کون سی بات پوشیدہ ہے؟ سبحان اللہ۔ جہاں علم اولین بھی ہو، علم آخرین بھی ہو، وہاں کون سی بات پوشیدہ ہے؟ لہذا اس حدیث اور اس وضاحت سے یہی پتہ چلتا ہے کہ ہمارے آقا کو علم غیب عطا کیا گیا ہے۔ اب آخری بات اسی کتاب سے میں، اسی مکتبے سے دکھاتا ہوں، فتویٰ رشیدیہ، مولانا رشید احمد گنگوہی صاحب کے فتواؤں کا مجموعہ ہے، صفحہ نمبر 65۔ اس میں لکھتے ہیں، مگر ہاں، جو بات کہ حق تعالیٰ اپنے کسی مقبول کو بذریعہ وحی یا کشف بتا دیوے، وہ اس کو معلوم ہو جاتا ہے، اور پھر وہ مقبول کسی کو خبر دیوے تو اس کو بھی معلوم ہو جاتا ہے، جیسا علم جنت اور دوزخ اور رضا وغیرہ کا حق تعالیٰ نے انبیاء کو بتلا دیا ہے اور پھر انہوں نے امت کو خبر دی۔ یعنی اس میں بھی یہ اشارہ کرتے ہیں کہ اللہ تعالیٰ جس کو چاہے، جس کو چاہے غیب کا علم، غیب کا علم بتا دیتا ہے، عطا کرتا ہے۔ پتہٕ ییٚمِس یہِ عطا کرنہٕ آو، سُہ تہِ یَس پتہٕ یہِ برونٛٹھ کُن وَنہِ، تٔمِس تہِ چھُ معلوم گژھان۔ مثلاً، اَسہِ چھُ نبیَن ووٚنمُت جنت، اب ہم مانتے ہیں جنت ہے۔ حضور نے کہا جہنم ہے تو ہم مانتے ہیں جہنم ہے۔ حضور نے کہا پل صراط ہے تو ہم مانتے ہیں پل صراط ہے۔ حضور نے کہا کہ میزان ہے، ہم مانتے ہیں میزان ہے۔ حضور نے کہا ہے آخرت میں یہ ہوگا تو ہم مانتے ہیں۔ یعنی یہِ سورُے چھُ غٲب آمُت نبی صٲبس عطا کرنہٕ اور تِمو ووٚن پتہٕ اُمتس۔ لہذا چھِ توے یہِ غٲب اُمت تہِ زانان۔ کیازِ؟ از فرمودِ حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ مےٚ صرف عرض یُتُے کرُن، مےٚ چھُ صرف عرض یُتُے کرُن کہِ یِم تہِ کِتاب تۄہہِ مےٚ ہایہِ، الحمدللہ، یِمو کِتابو سۭتۍ، یِمن عٲلمن ہٕنٛزیو یِمو عبارتو سۭتۍ گوٚو ثٲبت کہِ چٲنِس تہٕ میٲنِس محبوبس چھُ علمِ غٲب آمُت عطا۔ مگر ہُہ کتھ تھٲیزِ ذہنس منٛز، 14 آیتن منٛز چھُ علمِ غیبِ ذاتی، یتھ أسۍ ونو پرسنل نالیج۔ اور 17 آیتن منٛز چھُ علمِ غیبِ عطایی، یتھ أسۍ ونو بیسٹوڈ نالیج۔ ہُہ گوٚو علمِ غیبِ ذاتی، یہِ گوٚو علمِ غیبِ عطایی۔ اور پتہٕ اتھ پٮ۪ٹھ یہِ عٲلمو کلام کوٚر، یِمو کتابو سۭتۍ تہِ سپُد ثٲبت، اہن سا، اللہ تعالیٰ ہن چھُ چٲنِس تہٕ میٲنِس محبوبس یہِ علمِ غٲبٕچ دولت عطا کٔرمٕژ۔ اب میرا وقت، یہاں مجھے سلپ آ رہی کہ 3:30 تک آپ کا وقت ہے، ابھی 10 منٹ نہیں، 9 منٹ بچ رہے ہیں۔ ابھی ایک حدیث مبارک میں آپ کو سناتا ہوں چلتے چلتے۔ مسلم شریفٕچ چھِ روایت، جلد 1، صفحہ نمبر، جلد 3، صفحہ نمبر 624، کتاب الفتن، باب اخبار النبی صلی اللہ علیہ وسلم فیما یکون الی قیام الساعہ، حدیث نمبر 7196، باب نمبر چھُ 6۔ روایت چھُ کران حضرت ابو زید رضی اللہ تعالی عنہ، فرماوان، قال صلى بنا رسول الله صلى الله عليه وسلم الفجر۔ حضرت ابو زید رضی اللہ تعالیٰ عنہ چھُ صحابی اکھ، یِہوٚے ونان، دپان، اسہِ پٔر اکہِ دۄہ فجر نماز پتہٕ کنہِ رسول کریمس صلی اللہ علیہ وآلہ وسلمس۔ ییٚلہِ فجر نماز پتہٕ کنہِ ادا کٔر اسہِ تاجدار لامکان صلی اللہ علیہ وآلہ وسلمس، وصعد المنبر فخطبنا حتى حضرت الظهر۔ دپان کائناتٕکۍ پیغمبرن صلی اللہ علیہ وآلہ وسلم ییٚلہِ فجر نماز أسۍ پرنٲے، فجر نمازِ پتہٕ کھٔتۍ ممبر پاکس پٮ۪ٹھ، امہِ پتہٕ لوگُکھ امتس مسجد نبویس منٛز وعظ پرُن، امہِ پتہٕ لٲگِکھ پنٕنۍ یِم یار، پنٕنۍ یِم صحابہ کرام، پنٕنۍ یِم وفادار تہٕ پانس پتہٕ پتہٕ پکن وٲلۍ، یِم اطاعت گزار تہٕ اتباع شعار، یِم لٲگِکھ سمجھاوٕنۍ، یِمن لوگُکھ وعظ پرُن۔ ہا ہا، وۄنۍ ووت نمازِ پیشنُک وقت، نمازِ ظہرُک وقت، اذان آیہِ دِنہٕ، سنت آو ادا کرنہٕ، امامت کٔر رسول کریم صلی اللہ علیہ وآلہ وسلم۔ فصلى، وۄنۍ ییٚلہِ پیشن نماز پرنٲو کائناتٕکۍ پیغمبرن صلی اللہ علیہ وآلہ وسلم، ثم صعد المنبر فخطبنا، بیٚیہِ کھولُکھ ممبر پاکس پٮ۪ٹھ تشریف، بیٚیہِ لٔگۍ یِمن لُکن وعظ پرنہِ، بیٚیہِ لٔگۍ پننٮ۪ن وفادارن وعظ پرنہِ، بیٚیہِ لٔگۍ پننٮ۪ن اطاعت شعارن وعظ پرنہِ، بیٚیہِ لٔگۍ تِمن وفادارن وعظ پرنہِ، یِم راتھ دۄہ تہٕ صبح شام ٲسۍ تاجدار لامکان صلی اللہ علیہ وآلہ وسلم سٕنٛدِس عشقس تہٕ محبتس منٛز مر مٹنہٕ خٲطرٕ تیار۔ یِمن لوگُکھ وعظ پرُن۔ حدیث مبارکٕکۍ الفاظ چھِ، حتى حضرت العصر۔ وعظ پران پران، وعظ بوزان بوزان، یوٚتام دِگر نمازِ ہُنٛد ووت وقت۔ سبحان اللہ۔ یوٚتام دِگر نمازِ ہُنٛد ووت وقت، اما اذان آیہِ دِنہٕ، اقامت سپدے۔ کائناتُک پیغمبر صلی اللہ علیہ وآلہ وسلم چھُ یِمن صحابہ کرامن پرناوان مسجد نبویس منٛز نماز۔ ییٚلہِ نمازِ دِگر تہِ ادا سپدیو، نمازِ دِگر تہِ ادا سپدیو، ثم صعد المنبر فخطبنا حتى غربت الشمس۔ اما دِگرٕ پتہٕ کھول بیٚیہِ پنُن پایہِ مبارک رسول کریم صلی اللہ علیہ وآلہ وسلم۔ امہِ پتہٕ لٲگِکھ یِم صحابی سمجھاوٕنۍ، یِمن فجر نمازِ پٮ۪ٹھ ووتُکھ وعظ پران، یِمن فجر نمازِ پٮ۪ٹھ ووتُکھ سمجھاوان، یِمن فجر نمازِ پٮ۪ٹھ وٲژٕکھ کتھ فکرِ تاران۔ یِم صحابہ کرام فجر نمازِ پٮ۪ٹھ اوٚتتھ تامتھ وٲتِکھ سمجھاوان سمجھاوان، یِمنٕے چھُ وعظ پران۔ دِگر نماز تہِ ییٚلہِ ادا گٔے، بیٚیہِ کھولُکھ ممبر پاکس تشریف، بیٚیہِ لوگُکھ وعظ پرُن، یوٚتام نمازِ مغربُک وقت ووت۔ سبحان اللہ۔ شاباش، یوٚتام نمازِ مغربُک وقت ووت۔ صحیح مسلمُک چھُ حدیث مبارک، حضرت ابو زید رضی اللہ تعالیٰ عنہ چھُ فرماوان، فأخبرنا بما كان وبما هو كائن فعلمنا احفظنا۔ از اوس نہٕ نمازِ ہُنٛد موضوع کینٛہہ، از اوس نہٕ نبی زکاتُک فلسفہٕ پران کینٛہہ، از اوس نہٕ نبی روزدٔری ہُنٛد فلسفہٕ پران کینٛہہ، از اوس نہٕ نبی والدینن ہٕنٛدۍ حقوق ونان کینٛہہ، از اوس نہٕ نبی مسجد ہٕنٛدۍ تعریف کران کینٛہہ، از اوس نہٕ نبی ونان اولاد کِتھ پٲٹھۍ پٲلِو، از اوس نہٕ نبی ونان گرٕ واجنٮ۪ن ہٕنٛدۍ حق کیٛاہ چھِ، از اوس نہٕ ونان نبی ہمسایہِ سٕنٛدۍ حقوق کیٛاہ چھِ، از اوس نہٕ نبی خانہ کعبٕچ عظمت ونان، از اوس نہٕ نبی مکٕکۍ مدیٖنٕکۍ فضٲیل ونان، بلکہ راوی فرماوان، صاحبِ کتاب لیکھان، دپان، از اوس موضوع یعنی علمِ غیب، یہِ کینٛژھا اوٚتام گوٚمُت اوس، تہِ تہِ کوٚر نبی صٲبن بیان، یہِ تا صبحِ قیامت گژھن وول، تہِ تہِ چھُ نبی صٲبن بیان۔ سبحان اللہ۔ اور کوئی غیب کیا تم سے نہاں ہو بھلا، اور کوئی غیب کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ غور کرتھ حدیث مبارکس پٮ۪ٹھ، یہِ کینٛژھا اوٚتام گوٚمُت چھُ۔ سبحان اللہ۔ یہِ کینٛژھا اوٚتام، یہِ چھُ ماضیٕچ کتھ۔ یہِ کینٛژھا تا صبحِ قیامت گژھن وول، یہِ چھُ مستقبلٕچ کتھ۔ گویا امہِ ساتہٕ چھُ نبی منبرِ پاکس پٮ۪ٹھ ماضیُک تہِ علم بیان کران، مستقبلُک تہِ علم بیان کران۔ اکھ دۄہ دِتُکھ لگاتار صبح پٮ۪ٹھ شام تام، صحابہ کرام کرنٲیِکھ تمام سرن تہٕ اسرارن وٲقف۔ پتھ کُن کیٛاہ اوس اوٚتام گوٚمُت، تہِ تہِ کوٚرُکھ بیان، اور برونٛٹھ کُن کیٛاہ چھُ گژھن وول، تہِ تہِ کوٚرُکھ بیان۔ وۄنۍ کرِ یتھ اجتماع گاہس منٛز پرٛٮ۪تھ کانٛہہ اکھ فٲصلہٕ۔ وَن سا، یہِ کینٛژھا پتھ کُن گوٚمُت اوس اوٚتام، تہِ چھا غٲب کِنہٕ کِہیٖنۍ؟ بے شک۔ بڑِ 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 وَن، تہِ چھا غٲب کِنہٕ کِہیٖنۍ نہٕ؟ مگر بیان کران محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ کینٛژھا قیامت کِس صبحس تام گژھن وول، وَن، یہِ چھا غٲب کِنہٕ کِہیٖنۍ نہٕ؟ مگر بیان کران محمد عربی صلی اللہ علیہ وآلہ وسلم، فأخبرنا بما كان وبما هو كائن۔ یہِ کینٛژھا پتھ کُن گوٚمُت اوس، تہِ تہِ کران نبی بیان، اور جو کچھ قیامت کی صبح تک ہونے والا ہے، ایک ہی جلسے گاہ میں میرے محبوب نے ماضی اور مستقبل کا علم بیان فرمایا۔ سبحان اللہ۔ ثٲبت کیٛاہ گوٚو؟ نبی صٲبس چھُ آمٕژ علمِ غٲبٕچ دولت عطا کرنہٕ۔ وۄنۍ ییٚلہِ ژٕ یورٕ نیرکھ، یہِ تہٕ نٮ۪برٕ کنہِ وَنی کانٛہہ جلسہٕ گاہس منٛز، ہے، ژےٚ اوسُے سرینگرٕ پٮ۪ٹھ مولانا صٲب آمُت، تٔمۍ ہسا ووٚن نہٕ یِتھ پٲٹھۍ، وَل سا، ترٛاوُن سا یہِ تھانوی صٲب، گنگوہی صٲب، نانتوی صٲب، یہِ ہسا یہِ پیٖر ذوالفقار نقش بندی صٲب، ترٛاوُن سا ژٕ یہِ ہسا یہِ فلٲنۍ صٲب، فستٲنۍ صٲب سایڈس، أسۍ ہسا کرو قرآن سۭتۍ کتھ۔ وٕچھ سا، قرآنس منٛزٕے چھُ نبی صٲب پانے اعلان کران، مےٚ آو نہٕ دِنہٕ کینٛہہ۔ اللہ تعالیٰ چھُ ونان، مےٚ دیُت نہٕ پیغمبرن یہِ ہسا علمِ غیب کینٛہہ۔ ژٕ گژھکھ یُتھ تیار آسُن، ژٕ گژھکھ یورٕ تٔمِس اصوٗل تیُتھ ونُن، تٔمِس گژھِ چکر یُن، سُہ گژھِ تٔتھۍ چکرس سۭتۍ گژھُن، چون ایمان روزِ سلامت۔ وۄنۍ ہیٚس کیٛاہ نٮ۪برٕ کنہِ؟ دپٮ۪س، بیکلا، علمس چھِ زٕ قٕسم۔ کٔژ؟ بڑِ بڑِ ون۔ زٕ قٕسم۔ دپٮ۪س، یُس ژٕ مےٚ ہاوان چھُکھ، یہِ چھُ علمِ غیبِ ذاتی، یہِ چھُ میٲنِس خۄدایس یہِ علم، اتھ چھُس نہٕ بہٕ نکار کران، اتھ پٮ۪ٹھ چھُ مےٚ ایمان۔ سبحان اللہ۔ ہاں، اتھ پٮ۪ٹھ چھُ مےٚ، مگر میونُے خۄدا چھُ ونان، میونُے خۄدا چھُ ونان، یۄس آیت مےٚ پٔر خطبہ مسنونس اندر، پارہ نمبر 29، سورہ جن، آیت نمبر 26 تہٕ 27، عالم الغیب فلا یظہر علی غیبہ احدا۔ رب العالمین فرماوان، سُہ غٲب زانن وول چھُنہٕ پس پننِس غٲبس پٮ۪ٹھ کٲنٛسہِ عام شخصس مطلع کران، ییٚمِس چکہِ ونتراکِس روزن وٲلِس ونہِ نہٕ سُہ غٲب کینٛہہ، مُبارک صٲبِ ربٲنیَس ونہِ نہٕ سُہ غٲب کینٛہہ، مولانہن ونہِ نہٕ سُہ غٲب کینٛہہ، عامن ونہِ نہٕ سُہ غٲب کینٛہہ، بلکہِ الا من ارتضیٰ من رسول، پیغمبرو منٛز ییٚمِس ژاران چھُ، پیغمبرو منٛز ییٚمِس چُنان چھُ، پیغمبرو منٛز ییٚمِس ژٲرۍ ژٲرۍ کڑان چھُ، تٔمِس چھُ علمِ غٲبٕچ دولت عطا کران۔ سبحان اللہ۔ وٕچھ، ذات تہِ ووٚنُن تہٕ عطا تہِ ووٚنُن۔ ہُتہِ ووٚنُن گۄڈَے، بہٕ چھُس نہٕ دِوان کٲنٛسہِ، اَمہِ سۭتۍ گوٚو ایرا گیرا، اَمہِ سۭتۍ گٔے عام۔ عامن ہٕنٛدِ خٲطرٕ چھُنہٕ یہِ دستارخان کینٛہہ، لُکن ہٕنٛدِ خٲطرٕ چھُنہٕ یہِ دستارخان کینٛہہ، عام نفرن ہٕنٛدِ خٲطرٕ چھُنہٕ یہِ دستارخان۔ یہِ چھِ ژٲرمٕژ ویرایٹی، الا من ارتضیٰ من رسول۔ اَمہِ خٲطرٕ چھُ پیغمبر آسُن شرط، اَمہِ خٲطرٕ چھُ نبوت آسٕنۍ شرط، اَمہِ خٲطرٕ چھُ آسُن پیغمبر شرط، اَمہِ خٲطرٕ چھُ آسُن اولو العزم شرط، اَمہِ خٲطرٕ چھُ آسُن نبوت شرط۔ ییٚمِس ییٚمِس یہِ نبوت دِنہٕ آیہِ، پروردگار ونان، یِم مےٚ اَمہِ خٲطرٕ رسول چُنٲے، تِمن چھُس بہٕ علمِ غٲب عطا کران۔ علمِ غٲب عطا کران۔ اللہ گوٚو الحمدللہ۔ اب چھوٹا منہ بڑی بات، تہِ گژھِ نہٕ گژھُن کینٛہہ، ٹایم ووت۔ لاسٹس کرٕ بہٕ یِہے کتھ عرض، یہِ مُخٲلفو تہِ پننٮ۪ن کتابن منٛز لیوٚکھ، تِہنٛدِ لِکھایہِ سۭتۍ چھُ سٲنِس پٔزِس گژھان تٲیٖد۔ بے شک۔ بڑِ بڑِ کٔرِو کتھ، بہٕ ہٮ۪مہٕ تۄہہِ رۄخصت۔ تِہنٛدِ لِکھایہِ سۭتۍ چھُ گژھان سٲنِس پٔزِس تٲیٖد۔ الحمدللہ، یتھ پٮ۪ٹھ یہِ بُزرگ چھُ اوسمُت، یتھ پٮ۪ٹھ سٲنۍ علماء چھِ ٲسمٕتۍ، یتھ پٮ۪ٹھ سٲنۍ مُبلغ چھِ ٲسمٕتۍ، یتھ پٮ۪ٹھ سٲنۍ وٲعظ چھِ ٲسمٕتۍ، یُس اعتقاد تِمن وُنیُک تام چھُ اوسمُت، الحمدللہ، سُہ اعتقاد چھُ صحیح، سُہ اعتقاد چھُ پوٚز۔ اور تٔتھۍ اعتقادس چھِ اسہِ مُخٲلف علماء تہِ کران تٲیٖد، تِمو تہِ چھُ پننٮ۪ن پننٮ۪ن کتابن منٛز لیوٚکھمُت۔ یُتُے اوت نہٕ کینٛہہ، چٲنۍ یہِ ژَل دور تہِ کٔر نہٕ پروردگارن ضایع کینٛہہ۔ آز چھُکھ چکہِ ونتراگس منٛز، پگاہ کران کِہرِ بلٕکۍ اجتماع، تور تہِ چھُکھ دوان۔ کٲلۍ کٮ۪تھ کران مٹنٕکۍ اجتماع، تور تہِ چھُکھ دوان۔ پتہٕ کران یپٲرۍ رٲنۍ پوٗرِکۍ، تور تہِ چھُکھ دوان۔ پتہٕ کران ہور شانگسٕکۍ، تور تہِ چھُکھ دوان۔ چٲنۍ یہِ دورٕ دورٕ کٔر نہٕ خۄدایَن ضایع کینٛہہ، اور سٲنۍ یہِ گلا پھاڑ پھاڑ کے تقریر کرُن تہِ گوٚو نہٕ ضایع کینٛہہ۔ وۄنۍ لیوٚکھ نہٕ تِمو کِتابن منٛزٕے، وۄنۍ چھُ ژوٗرِ پٲٹھۍ تہِ ونان کُنہِ کُنہِ جایہِ، مےٚ بوٗز نہ واریاہن جاین، ژوٗرِ پٲٹھۍ تہِ ونان، ہے اہن سا، اسہِ تے ووٚن پیغمبرن چھُ علمِ غٲب، مگر عطٲیی۔ أسۍ ٲسیا تنہٕ لٲل ونان، ژےٚ ووٚنُتھ وۄنۍ مجنوٗن؟ سٲنۍ ٲسا لٲل تنہٕ یِمن، یہِ ہسا یہِ 14.5 ؤرین ژےٚ ؤنِتھ وۄنۍ مجنوٗن پنُن؟ اہن سا، اہن سا، أسۍ تے چھِ ونان غٲب چھُس، مگر عطٲیی۔ اسہِ تے پرٛژھ واژٕ کنن تل یی ونان، ہے اہن سا عطٲیی۔ مگر دراصل ونہِ ہے نہٕ یہِ کینٛہہ، یہِ کوٚر چٲنۍ محنتن کمال، یہِ کوٚر علماہو ہٕنٛدیو تقریٖرو کمال، یہِ کوٚر یِمو حوالو یہِ ہسا یہِ کمال، یہِ کوٚر یِمو ریفرنسو کمال، یہِ کوٚر أمۍ چٲنۍ اتحادن کمال، یہِ کوٚر أمۍ چٲنۍ یوٗنٹی کمال۔ ژٕ چھُکھ کامہِ دۄہ ترٲیِتھ آمُت یوٚتن یہِ کامہِ دۄہ کھوٚت وۄتھِ، ژٕ چھُکھ آمُت یوٚتن یہِ کھوٚت وۄتھِ، ژٕ چھُکھ پنٕنۍ قیادت کرنہِ یوٚتن آمُت، اتھ دِژٕے ژےٚ موٚزوٗرۍ پروردگارن۔ ہم تو تب تک نہیں بیٹھے جب تک ہم نے مخالف کو بھی برسر منبر یہ نہیں کہلوایا کہ ہاں پیغمبرس چھُ آمُت دِنہٕ مگر عطٲیی۔ اتھ چھِ کٲشِر پٲٹھۍ ونان، وۄنۍ ونہٕ ہا بہٕ کتھ، وۄنۍ ما گژھِ یہِ زیوٗٹھ۔ یہِ چھُ آسان یہِ ہسا یہِ انٹرنیٹس پٮ۪ٹھ تہِ واریاہ وٕچھان، دپان ہے أمۍ تہِ وٕچھ نہٕ اَسہِ لہذا پہذا پتھ کُن کینٛہہ، لہذا ہٮ۪مہٕ بہٕ تۄہہِ ییٚتی اجازت۔ أتھۍ اعتقادس پٮ۪ٹھ روٗزیو برسر اقتدار، أتھۍ پٮ۪ٹھ روٗزیو ثٲبت قدم۔ یہِ چھِ صحیح وتھ، یہِ چھِ صحیح وتھ۔ اتھ چھُ کوٚرمُت مُخٲلفو تہِ اَسہِ اقرار، مُخٲلفو تہِ کوٚرمُت تٲییٖد، تِہنٛز حمایت تہِ اتھ بارس منٛز اَسہِ حٲصِل۔ الحمدللہ، پروردگار کٔرِن یہِ ہسا یہِ پننہِ بارگاہہِ منٛز یِم گُزٲرِشات قبوٗل۔ یتھ اجتماعس ؤلِن رحمتُک جامہٕ، یتھ اجتماعس ؤلِن مغفرتُک جامہٕ۔ یِمو یتھ دارالعلومس قلمِ، قدمِ، درہمِ، سخنِ مدد معاونت چھُ کوٚرمُت، یِہِنٛدۍ خانہٕ آباد، یہِ بستی آباد، یہِ علاقہٕ آباد۔ زِراعت پیش چھُو، بڑٮ۪ن زِراعتن کٔرِنو بٔڑ برکت، بڑٮ۪ن زِراعتن بٔڑ برکت، بڑٮ۪ن زِراعتن بٔڑ برکت۔ مےٚ چھِ تصنیٖفہٕ زٕ اتھس کٮ۪تھ، اکھ چھِ مےٚ پانہٕ کٔرمٕژ، مےٚ چھِ الحمدللہ وُنیُک تام 10 12 کِتاب پانہٕ لیچھمَژٕ۔ 2006 پٮ۪ٹھ گوٚو یہِ سلسلہٕ شروٗع، یتھ چھُ ناو آپریشن۔ یہِ چھُ علمِ غٲبس متعلق یِم 17 سوال۔ نٮ۪برٕ کنہِ وۄنۍ کانٛہہ، حضرت عائشہ ہس اوس روومُت ہار، اگر نبی صٲبس ٲس پتہ، تیٚلہِ کیازِ ووٚنُکھ نہٕ کتہِ چھُ؟ موزٕ کھٲرِس منٛز ژاو سرُپھ، تیٚلہِ کیازِ ووٚنُکھ نہٕ کتہِ چھُ؟ ہاں؟ یا یہِ ہسا یہِ چھُ ونان یہِ حظ یہِ زہر ترٲوِتھ کیازِ کھیوٚکھ ماز وغیرہ وغیرہ۔ یِم چھِ مےٚ کٔرمٕتۍ 17 سوال جمع، آیاتِ ذٲتی، آیاتِ عطٲیی، یِم مےٚ یِم کِتابہٕ ہایہِ، یِمن ہٕنٛز سارے ریفرنس چھِ ییٚتٮ۪ن موٗجوٗد۔ امہِ پتہٕ چھِ تِم 17 سوال جمع، تِمن 17 سوالن چھُ لیکھِتھ جواب۔ ہدیہِ چھُس 100 رۄپیہِ، زیادٕ چھُس نہٕ کینٛہہ، حٲصِل کٔرۍزیو۔ یہِ چھِ نعت کِتابہِ ہن، مُمکِن چھُ تۄہہِ نِش آسہِ وٲژمٕژ، چوٗنٛکہِ تُہۍ چھِو جنوٗبی کشمیٖرس منٛزٕے۔ مےٚ تہِ چھِ تُجمٕژ سۭتۍ، کانٛہہ چھُ آسان نعت پرن وول، عزیٖزو، بُزرگو، دوستو، عاشقو منٛز۔ یہِ چھُ اَسہِ پننُے مرشدِ کامل، یہِ ہسا یہِ حضرت علامہ مولانا مشتاق احمد خان رحمۃ اللہ علیہ، تِہنٛزٕے آتش کدے عشق، مگر دوٚیِم حصہٕ۔ یہِ چھُ گۄڈٕنِچ اکھ ٲس درٛامٕژ، سۄ نہٕ کینٛہہ، یہِ چھُ دوٚیِم۔ یِم تتھ منٛز چھِ نعت، تِم چھِنہٕ یتھ منٛز کینٛہہ، یِم یتھ منٛز چھِ، تِم چھِنہٕ آمٕتۍ تتھ منٛز کینٛہہ۔ یہِ چھُ تمیُک دوٚیِم حصہٕ۔ ییٚمِس ییٚمِس یہِ ضروٗرت آسہِ، یتھ تہِ چھُ 100 رۄپیہِ ہدیہِ، یہِ کٔرۍزیو حٲصِل، یہِ عزیٖز واتہِ تۄہہِ تامتھ۔ اللہ تعالیٰ کٔرِنو دیٖن و دُنیا آباد، رۄب تھٲینو تۄہہِ تہِ سلامت، مےٚ تہِ سلامت، برحمتک یا۔